یا رب، بہٕ کر واتہٕ بطحا صفا مروس پھیرہا۔ کعبس یک پرِ ہا سبحان ربی الاعلیٰ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ۔ حضرت سُنٛدُے وطن، دیشی آسہا متن۔ کاش چشمہٕ ونٛدہس وطن ژھانٛڈان عرفات مینا۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ لۄلہٕ سۭتۍ پھوٚٹُم مےٚ سیٖنَے، کَرٕ واتہٕ مکہ مدینہ۔ ڈٮ۪کہٕ تھاوٕ ہا بر زیٖنہ، دیشہِ ہن گنبدِ خضرا۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ بوسہٕ دِتھ تتھ آستانس لولہٕ شگ لایہِ ہا پانس۔ رتھ وندٕ ہا تتھ گانس دل جان کرہس فدا۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ واہ وٕچھہن برمژ رٲوِتھ کتہِ چھُم تشریف تھٲوِتھ۔ پایم ورقن تل سر دٲوِتھ، بدہن کرہس بہٕ عرضا۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ وصلى الله على سيدنا محمد وعلى آله وأصحابه وأزواجه وذريته أجمعين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم آتنا خير الدنيا وخير يوم الآخرة. واصرف عنا يا مولانا جميع شر الدنيا وشر يوم الآخرة. پروردگار رب کریم، از کر تہٕ سانٮ۪ن گۄناہن معاف۔ آمین۔ رب کریمہ سٲنۍ لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف۔ آمین۔ رب کریمہ سٲنۍ یہِ حاجات روا۔ آمین۔ خاص کر سانٮ۪ن عرضین دستخط۔ آمین۔ سٲنِس منٛگنس اجابت۔ آمین۔ ربا یِم بیمار تِمن شفا۔ آمین۔ حاضر بیمارن شفا۔ آمین۔ یِم منٛگوٕنۍ بیمار تِمن شفا۔ آمین۔ خاص دٲدۍ لدن دادٮ۪ن دوا۔ آمین۔ قرض لدن مرضن شفا۔ پروردگارا ربا قرض دارن قرضن ادا۔ آز یِم بے اولاد تِم بناو صالح اولاد۔ یِمن سوزِ تِمن آو تِہُنٛد بہار۔ اسہِ تہِ آو اولادن ہُنٛد بہار۔ مٲلِس تہٕ ماجہِ ہُنٛد بہار۔ رب کریمہ تھاو اسہِ کرم۔ آمین۔ چشمن ہُنٛد گاش کر عطا، بوزن ہُنٛد ہوش کر عطا۔ پروردگار، یِم بے روزگار تِمن روزگار، یِم بے روزگار تِمن روزگار، یِم درکار تِہنٛدِس کارس برکت، تِہنٛدِس تجارتس برکت۔ مزدور پیشن کر یٲری، دُکاندار پیشن یٲری، ملٲزم پیشن یٲری، بے روزگار روزگار۔ ربا سٲنِس زِراعتس برکت، سٲنِس جانس مالس حفاظت، ماجن بیٚنٮ۪ن عزت و آبرو عطا، صحت و تندرستی عطا۔ رب کریمہ کورِ مالٮ۪ن سورِ سامان۔ از کورِ مالٮ۪ن سورِ سامان۔ رب کریمہ عیال والن کر یٲری۔ از عیال والن کر یٲری۔ پروردگارا ماجن بیٚنٮ۪ن پردٕ پوشی عطا۔ صحت یابی تندرستی کر عطا۔ خوشحال زندگی عطا۔ رب کریمہ از سانٮ۪ن غمن ہمن رخصت، سانٮ۪ن پریشانین رخصت۔ یِم مشکلات تِم کر دوٗر۔ ربا یِم پریشانی تِم کر دوٗر۔ رب کریمہ یِم معاملات تِم کر سہل آسان۔ سانٮ۪ن مراد کر سہل آسان۔ رب کریمہ یِم کورِ مٲنٛزِ دٲرِتھ تِہِنٛد تقدیٖر بیدار۔ رب کریمہ تِہِنٛد تقدیٖر کر بیدار۔ تِمن سوزُتھ خریدار۔ رب کریمہ یِم نکھوس منٛز تِم کرُکھ آباد۔ رب کریمہ یِم نکھوس منٛز تِم کرُکھ آباد۔ یِمن تنازٕ چھِ تِہنٛدۍ مسائل کر حل۔ رب کریمہ تِم تہِ کرُکھ آباد۔ خاص کر بزرگن عمر دراز عطا، صحت کامل عطا۔ رب کریمہ نوجوان ماجن بیٚنٮ۪ن ہدایت۔ رب کریمہ نوجوان لڑکن ہدایت۔ یِم بد ہدایت تِمن رُت ہدایت۔ کریم خدای بستی کرُن آباد۔ علاقہٕ و سٲیِل کرُکھ آباد۔ رب کریمہ مولا از سانٮ۪ن غمن ہمن رخصت، سانٮ۪ن پریشانین رخصت، سانہِ عیٖد نماز پرٕنۍ تو قبول، از سانٮ۪ن دعان اجابت، سٲنِس منٛگنس اجابت۔ پروردگار وقت پیری کر دستگیری، آمین۔ وقت پیری دستگیری۔ عظمت والہِ خدایا پننِس رحمتس امیدوار، آمین۔ پننِس فضلس امیدوار۔ آمین۔ یتھ مجلس منٛز اسہِ حاجت دست روا، یِم اتھٕ دٲرِتھ حاجت مند یِہِنٛدۍ حاجات روا، سٲنۍ نیک مطالب روا، سانٮ۪ن غمن ہمن کر رخصت، سانٮ۪ن پریشانین رخصت۔ پروردگار سٲنِس جانس کر حفاظت، سٲنِس عیالس حفاظت، سانٮ۪ن بچن کر رُت ہدایت، سانٮ۪ن کورٮ۪ن رُت ہدایت۔ پروردگار سٲنۍ مول موج تھوکھ سلامت، یِمن گُزریمٕتۍ تِمن مغفرت۔ سانٮ۪ن امواتن مغفرت، سانٮ۪ن حقدارن مغفرت۔ پروردگار، یِمن سٲنۍ یَس پَس آشنے تِمن مغفرت۔ حرمت مرحومس مغفرت۔ یِم لاولد گُزریمٕتۍ تِمن تہِ مغفرت۔ پروردگار، یِم اتھٕ دٲرِتھ ییٚتٮ۪ن سانٮ۪ن امواتن مغفرت۔ کریمہ جنت الفردوس کٔرٕکھ عطا، جنت المأویٰ کٔرٕکھ عطا۔ عالم اسلامس کر پروردگار حرمت مرحومہ سان مغفرت۔ تھاو اسہِ تہِ در امن و امان۔ کریم خدایا، عالم اسلامس کر امن و سکون عطا۔ کریم خدایا، شہدائے کشمیرن درجات بلند، شہدائے کشمیرن درجات بلند، شہدائے اسلامن درجات بلند۔ عظمت والہِ خدایا، مظلوم مسلمانن کر مدد۔ ییٚتہِ مظلوم مسلمان تِمن کر مدد۔ پروردگار، تھاو اسہِ تہِ در امن و امان۔ ییٚلہِ اسہِ تہِ نیک دِلی سۭتۍ با ایمان، سکرات الموت سہل آسان۔ تمہِ گھڑِ تہِ ؤلۍ زِ خلعت ایمان۔ پنُن زبان تہٕ یِہوٚے کلمہٕ نبی آخر زمان لا الہ صلی اللہ علیہ وسلم۔ ربنا تقبل منا انك انت السميع العليم۔ سبحان ربك۔ اللہ تعالیٰ کٔرِنَس مغفرت، یِمن چھُ گُزریومُت گُزارِ، اللہ تعالیٰ اس کی مغفرت فرمائے۔ جنازہ کب ہے؟ اللہ تعالیٰ مغفرت فرمائے۔ جناب شہناز محمد۔